ہے، خبر گوٚو کوٚت یہِ؟ ہُہ تہِ دَپان چکرَس گژھو۔ پریشٲنی۔ 12 بجے۔ ہے۔ السلام علیکم۔ وعلیکم السلام۔ ہے، یی گوٚوا گژھُن؟ ہُہ تہِ دوٚپُتھ آتھوار چھِ، آتھوار چھِ، چکرَس نِسا۔ ہتا، مےٚ چھِ اَکٕے پریشٲنی آسان۔ ژےٚ کۄس پریشٲنی چھے وۄنۍ؟ مےٚ اوس کوٚر اسلام آباد ڈسٹرکٹ گرٕ آمُت۔ اسلام آباد ڈسٹرکٹ؟ اَدٕ کیٛاہ؟ تِمن کیٛاہ اوس تُہنٛدِ کرُن؟ ہتا، کٲرۍگر چھُس نا۔ تہٕ کُس ہیوٗ کٲرۍگر؟ ہتا، بہٕ کارپینٹر اکھ چھُس۔ تِمن کیٛاہ اوس کرُن؟ ہاے تقصیٖر۔ تِمن اوس تَمٲکۍ ڈبس نقشہٕ ترٛاوُن، سُہ روٗد اکھتُے اڈلیوٚک۔ ہتو میانہِ خۄدایا۔ جٔجیٖر چھےٚ تُجمٕژ سۭتۍ، ہتا تتہِ کھٔجل گژھان۔ ہتا نا، مےٚ چھے فیورِٹ یہِ۔ پکھ وۄنۍ، پکھ وۄنۍ۔ السلام علیکم دوستو، امید چھِ زِ تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ خیر و عافیت۔ تہٕ أسۍ وٲتۍ راجپورہ، ییٚتٮ۪ن چھُ اَسہِ نیرُن سیوٚدُے شاجہِ مرگہِ کُن۔ دوستو، أسۍ وٲتۍ شاجہِ مرگہِ۔ یَپٲرۍ اگرے أسۍ نیرو ٹُکروٗ، کلم پورہ، دیور، ییٚتہِ چھُ اَسہِ شاجہِ مرگہِ تہِ سیوٚدُے نیرُن۔ برابر چھِ أسۍ پکان وٕنکیٚنَس کیلر روڈَس۔ ییٚتٮ۪ن چھِو تُہۍ وٕچھان ٹریفک کوٗتاہ چھُ، گاڑِ کۭژاہ چھِ۔ ایکچُولی چھِ ییٚتٮ۪ن سِکھ کمیونٹی ہٕنٛز دھرمشالہ، یۄس زن شاجہِ مرگہِ چھِ۔ یہِ چھِ بڑٕ ماننہٕ یِوان سِکھ کمیونٹی منٛز۔ تُہۍ چھِو وٕچھان زِ أسۍ وٲتۍ موسیٰ صٲبُن بۄٹہٕ مَڑن۔ بڑٕ خوٗبصوٗرت علاقہٕ باسیو مےٚ یہِ۔ ییٚتہِ چھِ بڑٕ ٹھنڈٕ ہوا۔ اَسہِ چھِ شیٖشہٕ بۄن، داریو کِنۍ چھُ یِوان بڑٕ ٹھنڈٕ ہوا۔ تہٕ موسمٕچ تہِ چھِ یورٕ واریاہ فرق۔ یہِ چھُ ییٚتہِ بڑٕ خوٗبصوٗرت مسجد ییٚتٮ۪ن روڈَس پٮ۪ٹھ۔ تہٕ یہِ گوٚو ییٚتنَس کرٛالہٕ چَک۔ سانہِ جنگلٕکۍ پٔچھنو، سرمہٕ أچھنٕے لگیو۔ تہٕ دوستو، أسۍ وٲتۍ یِتھ پٲٹھۍ کیلر۔ یہِ چھُ کیلر۔ أسۍ چھِ وٕنکیٚنَس شُکروٗ کیلر شُپیَنَس منٛز، ییٚتہِ دوستو، واریاہ اصل جاے چھِ یہِ شُکروٗ۔ اَسہِ آیہِ بڑٕ پسند۔ محمد یوسف، ژےٚ کِژھ آیہِ یہِ پسند؟ بڑٕ اصل پسند آیہِ مےٚ جاے، مگر یِہوٚے سڑکہِ ہٕنٛز تنگی چھِ تھوڑا نا۔ سڑکہِ ہُنٛد چھُ سہل، یہِ نِبہِ انشاءاللہ، اگرے گورنمنٹ اتھ کُن دیان دِیہِ، یہِ نِبہِ۔ تہٕ بیٚیہِ اگرے گورنمنٹ اتھ پٮ۪ٹھ تھوڑا قدم تُلہِ اتھ شُکروٗ، یتھ ٹوٗرِسٹ پلیسس پٮ۪ٹھ، یہِ بنہِ واریاہ۔ بڑٕ بیسٹ۔